منٛز اوس دستوٗر، یِم ٲسۍ زِندَے کران کورٮ۪ن دفن۔ کیٛازِ؟ کوٗر ٲسۍ یِم ونان، یہِ چھِ منحوٗس۔ کورٮ۪ن اوس نہٕ سماجس منٛز کٕہٕنۍ عزت، کٕہٕنۍ وقار، کٕہٕنۍ مقام، کٕہٕنۍ مرتبہٕ۔ یِمن پزِ ساروی کھۄتہٕ زیادٕ درود سوزٕنۍ رسول تاجدارس۔ حالانکہ پڑھنا سب کو ہے، لیکن بہٕ چھُس دپان کورٮ۪ن پزِ ساروی کھۄتہٕ زیادٕ پرٕنۍ۔ کیٛازِ؟ یِمن اگر زندگی میلے، یہِ میلے یِمن بطفیل جناب محمد رسول اللہ۔ لیکن آز چھِ سماج چہِ زیٖنت بنیمژٕ ساروی کھۄتہٕ زیادٕ کورِ۔ وجہ یہی ہے، کلس پٮ۪ٹھ چھِ ڈُپٹہٕ زٕ زٕ چھِ پھیٚکٮ۪ن پٮ۪ٹھ، اکھ چھُ پھیٚکِس پٮ۪ٹھ، بیٛاکھ چھُ نکھس پٮ۪ٹھ، مگر کلس پٮ۪ٹھ چھُنہٕ کٕہٕنۍ۔ وجہ چھُ یِہوٚے کہِ أمۍ چھَنہٕ دراصل فاطمہ سٕنٛز سیرت پٔرمٕژ کینٛہہ۔ اَسہِ چھِ ضروٗرت اَمہِ چیٖزٕچ۔ نبی تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، قیامت چو نشٲنیو منٛز چھِ اکھ نشٲنی۔ یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ حض؟ فرمووُن، تجارت گژھِ عام۔ کیٛاہ گژھِ؟ لُکھ کتھ کُن لگن؟ تجارتس کُن۔ دیٖنس کُن لگن کم۔ دوٚیِم فرموو نبی پاک علیہ الصلوۃ والسلام، ٲخرتٕچ یۄس تعلیٖم چھِ، یعنی قرآن مجید، اتھ کُن لگہِ لُکن رجحان کم بنسبت دُنیٲوی تعلیٖم۔ لُکھ کتھ کُن لگن؟ دُنیٲوی تعلیٖم کُن، مگر قرآن پرنس کُن لگن نہٕ۔ آز اگر نہٕ میٲنۍ بچی سکوٗل نیرِ کینٛہہ، مُمکِن چھُ بہٕ لایٹہٕ أمِس ٹاپ تہِ، بہٕ دَپَس، ژےٚ چھے نا پَے، ریٚتۍ چھِ مےٚ پٮ۪وان 3000 رۄپیہِ ژےٚ بَرٕنۍ۔ 1500 گٔے گاڑِ، 1500 گٔے فیٖس، یِم گٔے 3000 رۄپیہِ، ژٕ بیٚہکھا گرِ؟ أسۍ چھِ أمِس کیٛاہ کران اَتھ پٮ۪ٹھ؟ تنبیہ۔ أسۍ چھِ أمِس اَتھ پٮ۪ٹھ روب کران۔ لیکن اگر نہٕ یِہوٚے بچی شامس درسگاہ گژھِ کینٛہہ، مول چھُ دپان، پرواے چھُنہٕ کینٛہہ، اکہِ دۄہ زن گٔے نہٕ۔ موج چھِ دپان، پرواے چھُنہٕ کینٛہہ، اکہِ دۄہ زن گٔے نہٕ۔ وجہ کیا ہے؟ ہم نے اسلام کو کمتر جانا ہے۔ اسہِ زٲنۍ قرآن مجیدٕچ تعلیٖم کمتر۔ حالانکہ فاطمۃ الزہرا رضی اللہ عنہا کرن بیان، دپان، ییٚلہِ نہٕ میون حسین اوس شنگان کینٛہہ، ییٚلہِ نہٕ میون، فاطمہ، ژٕ کیٛاہ ٲسٕکھ کران؟ دوٚپُن، بہٕ ٲسٕس قرآن مجید کھولان، امِچ تلاوت کران تو حسین سویا کرتا تھا، حسین سویا کرتا تھا۔ تو جو بیٹے قرآن پڑھتے پڑھتے سوئیں اور جو بیٹے قرآن پڑھتے پڑھتے اٹھ جائیں، اس گھرانہ کا کیا مقام ہوگا؟ تمہِ گرُک مقام کیٛاہ آسہِ ہے؟ تمہِ گرٕچ شان کیٛاہ آسہِ ہے؟ سُہ گرٕ کِتھ پٲٹھۍ آسہِ ہے پھلان تہٕ پھولان؟ لیکن ہمارے گھروں میں صرف جھگڑے ہیں، ہمارے گھروں میں صرف لڑائیاں ہیں، ہمارے گھروں میں صرف فتنے ہیں، فساد ہے۔ اس کی مین وجہ یہ ہے، ہم قرآن کی تلاوت نہیں کرتے، ہم قرآن نہیں پڑھتے ہیں، نہ ہم نے خود کو قرآن پڑھا ہے، نہ ہم نے دوسروں کو قرآن پڑھایا ہے، نہ ہم نے خود قرآن کی تعلیم سیکھی ہے، نہ اپنے بچوں کو قرآن کی تعلیم سکھائی ہے۔ آقا علیہ الصلوۃ والسلام کوٚر بیان، حضرت عثمان بن عفان رضی اللہ تعالیٰ عنہ چھُ کران روایت، دپان نبی تاجدار علیہ الصلوۃ والسلام فرمو، خیرکم من تعلم القرآن وعلمہ۔ تاجدارن فرمو، بہترین انسان چھُ سُہ ییٚمۍ قرآن پوٚر، پتہٕ یِہوٚے قرآن بیٚین تانۍ واتنوو۔ آز چھُ ترٛیٚیِم ماہِ رمضان المبارک۔ تَلہ مےٚ وَن، کٔمۍ کوتاہ قرآن پوٚر یِمن ترٛٮ۪ن دۄہن؟ تَلہ مےٚ ؤنِو، کٔمۍ کوتاہ پوٚر، کٔمۍ ماجہِ کوتاہ قرآن پوٚر گرِ؟ کٔمۍ ماجہِ کٔژ پارٕ کرِ گرِ قرآن مجید چہِ تلاوت؟ کسی نے نہیں، الا ماشاء اللہ۔ یِم پرن واجنہِ چھِ، تِم چھِ پران۔ یِم پرن وٲلۍ چھِ، تِم چھِ پران۔ مگر بہٕ چھُس تۄہہِ ییٚتٮ۪تھ ونان، کٔژ پٔرسن آسن ییٚتہِ اسہِ منٛز یِمو قرآن پوٚر یِمن ترٛٮ۪ن دۄہن؟ گوٚو، أسۍ چھِنہٕ قرآنس سۭتۍ چھَنہٕ لَے خۄیی۔ حالانکہ قرآن مجیدن کوٚر بیان، اللہ تعالیٰ فرماوان أتھۍ قرآنس منٛز، یتھ ماہِ رمضانس منٛز ژٕ آکھ، یُس ماہِ مبارک ژےٚ تہٕ مےٚ عطا کوٚر پروردگارن، أتھۍ ماہِ رمضانس متعلق کوٚر اللہ تعالیٰ ہن بیان، فرمووُن، شهر رمضان الذي أنزل فيه القرآن۔ اللہ تعالیٰ چھُ فرماوان، یِہوٚے چھُ سُہ رٮ۪تھ یتھ منٛز مےٚ نٲزِل کوٚر قرآنِ مجیٖد۔ اہن حظ، وۄنۍ کیٛاہ چھُ کرُن؟ اللہ تعالیٰ فرماوان، تُہۍ پٔرِو یہِ قرآنِ مجیٖد۔ نبی تاجدار علیہ الصلوۃ والسلامس تہِ آو فرماونہٕ، اتل ما اوحی الیک من الکتاب۔ اے میانہِ نبی علیہ السلام، اللہ تعالیٰ چھُس فرماوان، اے میانہِ محبوب، تلہٕ حظ پر سُہ قرآنِ مجیٖد، یُس قرآنِ مجیٖد مےٚ ژےٚ کُن وحی کوٚر۔ یُس قرآنِ مجیٖد مےٚ ژےٚ کُن سوٗز، امہِ قرآنِ مجیٖدُک کر مطالعہ۔ نبی پاک ییٚلہِ معراجس کھٔتۍ، اورٕ ییٚلہِ واپس آیہِ، اتی گٔے حضرت فاطمۃ الزہرا رضی اللہ عنہا۔ دوٚپنس، گوٚبرا، دوٚپنس، وَن حظ میانہِ بابا، کیٛاہ دلیٖل؟ دوٚپنس، اگر دنیا میں رہنا ہے تو پردے کا اہتمام کیا کرو۔ فاطمہ ؤژھٕس، بابا، کیٛاہ دلیٖل، کیٛاہ وجہ؟ دوٚپنس، میانہِ گوٚبرا، مےٚ ہسا وٕچھے جہنمس منٛز معراج چہِ رٲژ منٛز زیادٕ زنانے دزان۔ تتہِ وٕچھم خاتوٗنَے زیادٕ دزان۔ اما تاجدار، کیٛاہ دلیٖل؟ دوٚپنس، اکھ خاتوٗنن ہٕنٛز جماعتا وٕچھم، یِمن وٕچھُم عرشِ مجیدس سۭتۍ گنٛڈ ہیوٚر کُن۔ چٲنٛٹۍ وٕچھمکھ بۄن کُن۔ کیٛازِ حظ یا رسول اللہ؟ دوٚپُن، یِمنٕے ٲس زبان درٛامٕژ نٮ۪بر تریشہِ دادِ۔ مےٚ دوٚپ جبریٖلس، یِم کم حظ گٔے؟ جبریٖل ووت اورٕ، دوٚپُن، محبوبہ، یِم گٔے تِم خاتوٗن، یِم پنُن مس غٲر محرمن برونٛٹھ کنہِ ٲسۍ یلہٕ ترٛاوان۔ یِم گٔے تِم خاتوٗن، یِم پنُن مس غٲر محرمن برونٛٹھ کنہِ ٲسۍ یلہٕ ترٛاوان۔ تو پتہ چلا، یِم خاتوٗن دزن جہنمس، یِمو غٲر محرمن برونٛٹھ کنہِ پنُن زیٖنت کٔر، یِمو غٲر محرمن برونٛٹھ کنہِ پنٕنۍ زیٖنت کٔر، نُمٲیش کٔر، یعنی عطر مۄنجُک، پرفیوم مولُک، امہِ غرضہٕ خٲطرٕ، تاکہِ غٲر محرمس گٔژھ مےٚ کُن گژھٕنۍ اٹریکشن، غٲر محرم گوٚژھ مےٚ کُن یُن۔ امہِ نیتہٕ موٚتھُن یہِ مُشُک اللہ، أمِس آو منع کرنہٕ غٲر محرمن ہٕنٛدِ خٲطرٕ عطر ملٕنۍ۔ اما تیٚلہِ کیٛاہ کرِ؟ تاجدارن فرمو، اگر أمِس زیب و زیٖنت چھِ کرٕنۍ، اگر أمِس پنُن پان چھُ پٲراوُن، اگر أمِس پنُن پان چھُ سجاوُن، اہن میانہِ نبی کس کے سامنے؟ آقا نے فرمایا، صرف اپنے شوہر کے سامنے۔ کٔمِس برونٛٹھ کنہِ؟ ہوتا ہے ایسا؟ کبھی فاطمہ کی سیرت ہم نے گھر میں پڑھی نہیں، کبھی فاطمہ کا ذکر ہم نے کبھی اپنے گھروں میں کیا ہی نہیں، کبھی فاطمہ کی تعلیم اپنی بیٹی کو دی نہیں۔ ژےٚ کیٛاہ پرے بہٕ فاطمہ؟ یہ اپنی بیٹیوں کو پڑھنا ہے۔ وقت کیو میانیو جوانو، میانیو عزیزو، میانیو بزرگو، اس لیے دِیِو پننٮ۪ن گرچٮ۪ن کورٮ۪ن تعلیٖم، اس لیے دِیِو پننٮ۪ن گرچٮ۪ن گرٕ واجنٮ۪ن تعلیٖم، اس لیے دِیِو پننٮ۪ن ماجٮ۪ن گرن منٛز تعلیٖم۔ موجی، ییٚمہِ آیہِ چھُ دیٖن ونان، یُس اَسہِ دیٖن اختیار کوٚرمُت چھُ، ایسا طریقہ ہم نے دین نے نہیں سکھایا۔ تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، فرمون، زمانہٕ واتہِ، کفار گژھن یکوٹ جمع۔ کیٛاہ گژھن؟ یِم کرن سٲری سٲزش کٔمِس خلاف؟ ہاں۔ تاجدار علیہ الصلوۃ والسلامس آو عرض کرنہٕ، حضرت عائشہ صدیقہ رضی اللہ عنہا ؤژھٕس، دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ تمہِ ساتہٕ آسہِ مسلمانن ہٕنٛز تعداد کم؟ ییٚلہِ تِم مسلمانن خلاف کیٛاہ کرن؟ تمہِ ساتہٕ آسیا مسلمانن ہٕنٛز تعداد کم؟ دوٚپنس، نہ، نہ، سہلابن ہٕنٛدۍ پٲٹھۍ آسن مسلمان۔ تیٚلہِ کیٛازِ حظ یا رسول اللہ؟ دوٚپُن، مگر تِمن منٛز آسہِ نہٕ ایٖمانٕچ قوت کینٛہہ۔ ایٖمانٕچ قوتٕے آسہِ نہٕ تِمن، طاقتٕے آسہِ نہٕ تِمن۔ تِم ونن، یہِ گوٚو گۄناہ مہٕ کر۔ طاقتٕے آسہِ نہٕ تِمن، تِم ونن پننٮ۪ن کورٮ۪ن، ژٕ کُس لباس لٲگِتھ چھکھ نیران؟ طاقتٕے کرِ نہٕ۔ مول چھُنہٕ ہٮ۪کان کورِ ونٮ۪س کیٛاہ؟ یہِ چھُ بنیومُت ماڈٲرٕن، یہِ چھُ لِبرل، یہِ چھُ دَپان بہٕ چھُس یونیٖک، اکھ الگ شخص، مےٚ کیٛاہ ضروٗرت چھُ؟ أمۍ ییٚلہِ امریکہ کوٚر فالو، أمۍ ییٚلہِ یہوٗدۍ کوٚر فالو، أمۍ ییٚلہِ نصرٲنۍ کوٚر فالو، أمۍ ما کٔرٕے فاطمہ فالو؟ أمۍ تھوٚو صرف بٔڑِس دۄہس پٮ۪ٹھ۔ از چھُ فاطمہ سُنٛد دۄہ، بس أمۍ کوٚر أتھۍ پٮ۪ٹھ، اے بہٕ تہِ چھُس مناوان۔ مگر یہِ فاطمہن اَسہِ دیُت، تہِ دیُت اَسہِ پننٮ۪ن کورٮ۪ن۔ فاطمہ ٲس سۄ کوٗر نبی تاجدار علیہ السلامس۔ ییٚلہِ حضور علیہ الصلوۃ والسلام ٲسۍ کُنہِ جایہِ نیران، دپان تیٖتِس کالس ٲسۍ نہٕ سفر کران جناب محمد رسول اللہ، ییٖتِس کالس نہٕ رۄخصت ہیٚیان حضرت فاطمۃ الزہراس۔ محبت۔ دپان ییٚلہِ اورٕ سفرٕ پٮ۪ٹھ واپس اوس یِوان چون تہٕ میون پیغمبر محمد رسول اللہ، دپان تیٖتِس کالس اوس نہٕ تاجدار کٲنٛسی سۭتۍ ملاقات کران، ییٖتِس کالس نہٕ ملاقات کرِ ہے حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا سۭتۍ۔ اے میانیو جوانو، پتہٕ اوس تاجدار علیہ السلام أمِس پننہِ کورِ پننہِ سیٖنَے مُبارکس سۭتۍ رٹان۔ اتی اوسُس واریاہس ٹایمس رٹان پننہِ سیٖنس سۭتۍ۔ صحابو کوٚر اکہِ دۄہ سوال، ٹاٹھۍ نبی علیہ السلام، اسہِ حض وُچھُکھ ژٕ بار بار پنٕنۍ کوٗر پننہِ سیٖنس سۭتۍ رٔٹِتھ، پتہٕ چھان واریاہس ٹایمس یلے تراوان، اما یہِ کیٛاہ دلیٖل، یہِ کیٛاہ وجہ؟ دوٚپنکھ، میانیو یارو، فاطمہ کے سر سے مجھے جنت کی خوشبو آتی ہے۔ فاطمہ سٕنٛدِ سرِ مُبارکہٕ منٛز چھِ مےٚ یِوان کیٛاہ؟ ہاے ہاے، یۄس جنتی خاتوٗنن ہٕنٛز سردار آسہِ، یِہوٚے چھِ ونان پروردگارس، میانہِ ربا، ژےٚ کیٛازِ چھتھ رٲژ بنٲومٕژ ییٖژ لۄکچہِ؟ وُنہِ چھُنہٕ فاطمہ سُنٛد اکھ سجدٕ تہِ گژھان برابر۔ یعنی امہِ آیہِ چھِ ودان پروردگار سٕنٛزِ بارگاہہِ منٛز، اوٚش چھِ تراوان رب سٕنٛزِ بارگاہہِ منٛز، دپان چھس، میانہِ خدایا، پننہِ غضبہٕ نِش دیٖزِ نجات، پننہِ قہرٕ نِش دیٖزِ نجات۔ اوے ووٚن میٲنۍ علمدار ملکِ کشمیرن رحمت اللہ تعالیٰ علیہ، فرمووُن، رٕتٮ۪ن رٕتٮ۪ن الحید ژارن تھر چھم لگما گناہگارن۔ تلا مےٚ وَن، أمِس علمدارس چھا نمازن ہٕنٛز کمی؟ تلا مےٚ وَن، أمِس چھا روزن ہٕنٛز کمی؟ أمِس چھا بیٚیہِ کُنِچ کمی؟ دپ نہ، أمِس چھنہٕ کُنہِ چیٖزٕچ کمی، مگر ندامت چھِ امہِ آیہِ، عٲجزی چھِ امہِ آیہِ، انکسٲری چھِ امہِ آیہِ۔ دوٚپُن، تھر چھم لگما گناہگارن سۭتی۔ أمِس چھنا قرآنِ مجیدس پٮ۪ٹھ نظر؟ أمۍ چھنا قرآنِ مجید منٛز یہِ آیت تہِ پٔرمٕژ، "إن بطش ربك لشديد"؟ أمۍ چھنا قرآن منٛز یہِ آیت تہِ پٔرمٕژ، "ثم لتسألن يومئذ عن النعيم"؟ اللہ تعالیٰ چھُ فرماوان، ییٚلہِ بہٕ قیامت کہِ دۄہ ہر أکِس نعمتس متعلق کرے سوال۔ سوال کرِ ذاتِ پاکہِ حضرت۔ کۭژاہ نعمت چھِ؟ اللہ تعالیٰ فرماوان، "وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا"، اگر تُہۍ میانٮ۪ن نعمتن شُمار یژھِو کرُن، تُہۍ ہیٚکِو نہٕ کٔرِتھ، ییٖژاہ چھمو کیٛاہ کٔرمٕژ؟ یِمن نعمژن ہیٚیہِ خۄداے قیامت کہِ دۄہ۔ علمدارس ژایہِ تھر۔ علمدارس ژایہِ، حالانکہ نبی تاجدارن فرمو یِمن اولیاہن متعلق، دوٚپُن، یِمن آسہِ نہٕ قیامت کہِ دۄہ کٕہٕنۍ غم، ییٚلہِ لُکھ غمگیٖن آسن۔ یِمن خۄداے سٕنٛدٮ۪ن ٹاٹھٮ۪ن آسہِ نہٕ تمہِ دۄہ، ییٚمہِ دۄہ لُکھ، بیٚیہِ آسہِ نہٕ یِمن تمہِ دۄہ کٕہٕنۍ تہِ خوف، ییٚمہِ دۄہ لُکھ خوف زدہ آسن، مگر تیٚلہِ تہِ علمدار کرٛٮ۪کھ دِوان، تھر چھم، تھر چھم لگما گۄناہ گارن سۭتۍ۔ کیازِ اعلان گژھِ گۄڈنیُک، "وامتازوا الیوم ایھا المجرمون"۔ رب فرمایہِ، مجرمو، گٔژھِو نیکوکارن نِش الگ۔ تہجد پرن والٮ۪ن نِش الگ، روزدرن نِش الگ، ثواب گارن نِش الگ۔ اگر أسۍ گۄناہ گار تہِ الگ آیہِ کڑنہٕ، گژھو کوٚت؟ علمدار دپان، تھر چھم لگما گۄناہ گارن سۭتۍ، کیازِ گۄناہ گارن آسہِ قیامت کہِ دۄہ واریاہ خطرناک سزا، واریاہ خطرناک۔ اللہ تعالیٰ فرماوان، "الیوم نختم علی افواہہم"، دپان، ییٚمہِ دۄہ گۄناہ گارن چانٹٮ۪ن پٮ۪ٹھ کرِ مۄہر پروردگار۔ "وتکلمنا ایدیہم"، رب دپان، یِم اتھٕ کرن قیامت کہِ دۄہ پانے کلام۔ ییٚمِس نہٕ ماہِ رمضانس منٛز تہِ تگہِ پننِس پانس مغفرت کرناوُن، ساروی کھۄتہٕ بوٚڑ بدنصیب چھُ سُہ انسان۔ ییٚمِس نہٕ ماہِ رمضانس منٛز تہِ تگہِ پننِس پروردگارس زارٕ پارٕ کرُن تہٕ معٲفی منٛگٕنۍ، اللہ تعالیٰ ہس پتھ چھُس بہٕ دپان، سُہ انسان چھُ ساروی کھۄتہٕ زیادٕ بدنصیب۔ وقتہٕ کیو جوانو، مہ گُزٲرِو پنُن یہِ ماہِ رمضان المبارک غفلتس منٛز، گۄناہ گٲری منٛز، بے حیٲیی منٛز۔ ول کرو سودا خدایس تہٕ رسول خدایس۔ فاطمہ چھِ لختِ جگر کٔمۍ سٕنٛز؟ نبی رحمتن ہٕنٛز۔ تاجدارس ییٚلہِ علی المرتضیٰ آو نا منٛگنہِ نکاح، دوٚپنس، "یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض چھُس یژھان حضرت فاطمہ سۭتۍ کیٛاہ کرُن؟" تاجدار علیہ الصلوۃ والسلام ووٚتھُس، دوٚپنس، "اے علی، کِہیٖنۍ چھُنہٕ پرواے، بہٕ اژا اندر، بہٕ ہٮ۪ما اجازت پننہِ کورِ حضرت فاطمہس؟" اندر أژِتھ اجازت ہٮ۪وان نبی تاجدار علیہ السلام۔ گوٚبرا، دستِ پاک منٛگنہِ چھُ آمُت حضرت علی کرم اللہ وجہہ الکریم، چٲنۍ کیٛاہ راے؟ خاندر کٔرِتھ کۄس کوٗر چھنہٕ یژھان آباد گژھُن؟ چھنہ یژھان؟ مول تہِ دپان، مےٚ گٔژھ کوٗر گژھٕنۍ خاندر کٔرِتھ، یہِ گٔژھ رٕتِس گرس منٛز لگٕنۍ، أمِس گوٚژھ خاندار تہِ رُتُے آسُن، یہِ گژھِ کماون وول تہِ آسُن، زینن وول تہِ آسُن۔ واریاہ امیر گرٕ آیہِ حضرت فاطمہس نکوٗک پیغام ہٮ۪تھ، مگر تاجدارن فرمونس، "اس کا نکاح میرا رب خود کرے گا۔" یہِ معاملہٕ چھُ مےٚ ترٛوومُت ذاتِ پاکہِ حضرتِ۔ دپان، یام علی المرتضیٰ درٛاو نکوٗک پیغام منٛگنہِ نبی تاجدارس، وُنہِ چھُ وتے پکان تہٕ جبریٖل آو تاجدارس۔ دوٚپُن، محبوب میانہِ، اللہ تعالیٰ چھُے دپان، علی المرتضیٰ آوٕے فاطمہ سُنٛد دستِ مبارک منٛگنہِ، یُتھ نہٕ تٔمِس انکار کٔرِو، میٲنِس علی المرتضیٰ ہس دیٖزیو آنکار۔ مگر تیٚلہِ تہِ ہیٚژ راے نبی تاجدارن حضرت فاطمۃ الزہرا رضی اللہ عنہاس۔ اندر ژاو تاجدار علیہ السلام۔ گوٚبرا، چھیا پاے، باب میانیا زوز وندے کیٛاہ دلیل؟ دپان، علی چھُ آمُت دستِ مبارک چون منٛگنہِ، چٲنۍ کیٛاہ راے، چٲنۍ کیٛاہ مرضی، کرکھا علی المرتضیٰ سۭتۍ نکاح؟ اہن حض باب میانہِ، مےٚ کتھ چھِو راے پرژھان؟ تُہۍ مٲلِک چھِو دۄن جہانن ہٕنٛدۍ، تُہۍ رحمت للعالمین چھِو۔ نا گوٚبرا، توتہِ ون، یہِ چھُے سُہ علی المرتضیٰ، أمِس چھے نہٕ وتھرنس ژادر کینٛہہ، أمِس چھے نہٕ روزن کِژھ جاے کینٛہہ۔ میانہِ گوٚبرا، یہِ چھُے اکہِ ٹایمہٕ غذا کھٮ۪وان، دوٚیمِس ٹایمس چھُ یہِ فاقے آسان۔ کرکھا أمِس سۭتۍ نکاح، کرکھا أمِس سۭتۍ زندگی بسر؟ دوٚپنس، باب میانہِ، زُو ووٚنمے، گاش ووٚنمے، ینہٕ مےٚ ہوش چھُ سنبھولمُت، تنہٕ چھُتھم اکوے محبت دیُتمُت، سُہ دیُتتھم ٲخرتُک محبت۔ مےٚ نہ حض چھے نہٕ بابا دُنیاہس سۭتۍ زانٛہہ محبت کوٚرمُت۔ مےٚ نہ حض چھُے نہٕ بابا دُنیہٕچ زندگی سۭتۍ زانٛہہ محبت کوٚرمُت۔ اے میانہِ بابہٕ، ژےٚ دوٚپُتھ نا، دنیا کو کبھی گلے نہیں لگانا۔ اکہِ دۄہ دِتُکھ علی المرتضیٰ سۄنہٕ سُنٛد ہار، سۄنہٕ سُنٛد کوٚر دِتُکھ گفٹ أمِس۔ أمۍ تُل یہِ گفٹ، دِتُن فاطمۃ الزہرا۔ فاطمہ رضی اللہ عنہا تُل یہِ، لوگُن پننِس بازویہِ مبارکس۔ نبی تاجدار آیہِ سفرٕ پٮ۪ٹھ، فاطمہ ؤژھ تھوٚد پننِس بابس استقبال کرنہِ، پننِس بابس ریسپیکٹ کرنہِ۔ ییٚلہِ تھوٚد ؤژھ، تاجدارن ییٚلہِ نظر ترٲو بازویہِ مبارکس منٛز، اتہِ وُچھُن سۄنہٕ سُنٛد کوٚر، واپس درٛاو محمد رسول اللہ۔ اتہِ کوٚرُن نہٕ کلام پننہِ کورِ سۭتۍ کینٛہہ۔ فاطمہ گٔے حیران، دوٚپُن، "آز کیازِ کوٚر نہٕ میٲنۍ بابن مےٚ سۭتۍ کلام؟ دۄہے مےٚ بوسہٕ اوس دِوان، دۄہے مےٚ پننِس سیٖنس سۭتۍ اوس رٹان، اما آز کیٛاہ گٔے میٲنِس بابس دلیٖل؟ مےٚ ما بابہٕ گوٚمُت ناراض؟ مےٚ ما بابہٕ گوٚمُت ناراض؟" ودنہِ لٔج فاطمۃ الزہرا رضی اللہ عنہا، اوٚش لٔج تراونہِ فاطمۃ الزہرا۔ اورٕ آو علی المرتضیٰ، "اے فاطمہ، ژٕ کیازِ ودان؟" دوٚپنس، "آز کٔر نہٕ بابن میٲنۍ مےٚ سۭتۍ کلامے۔ اما کیٛاہ دلیٖل، یہِ چھم نہٕ پتہ کینٛہہ۔" دپان علی المرتضیٰ ووٚتھ دوریو جناب نبی پاک علیہ السلام سٕنٛدِس دربارس منٛز۔ ییٚلہِ اوٚت ووت، اتہِ وُچھُن تاجدار تہِ ودان۔ علی المرتضیٰ لوٚگ سوال کرنہِ، دوٚپنس، "اے میانہِ نبی تاجدار علیہ السلام، فدا ٲسۍ میون مول تہٕ موج، اما ہورٕ چھِ کوٗر ودان، یورٕ چھُکھ پانہٕ ودان، یہِ کیٛاہ دلیٖل؟" دوٚپنس، "اے علی، چھیا پاے، آج میں نے فاطمہ کے بازو میں سونے کا کنگن دیکھا ہے، توے چھُس ودان۔" دوٚپنس، "اس لیے میں نہیں روتا ہوں، فاطمہ نے سونے کا کنگن پہنا ہے، مےٚ پیٚیہِ پننہِ اُمت چہِ غریٖب کورِ یاد۔" مےٚ دوٚپ، ییٚلہِ تِم بوزن فاطمہن چھُ سۄنہٕ سُنٛد کوٚر لوگمُت، تِم غریٖب کورِ کیٛاہ کرن؟ تِم کیٛاہ کرن؟ تِم کیٛاہ ونن پننٮ۪ن مالٮ۪ن؟ آ، یُتھُے علی المرتضیٰ ہن یہِ بوٗز، یہِ آو اورٕ دوان دوران واپس۔ دوٚپنس، "فاطمہ، چھیا پاے نبی تاجدارن کیٛازِ چھُے نہٕ کلام کوٚرمُت؟ کیٛازِ سنا اے علی؟" دوٚپنس، "یُس ژےٚ سۄنہٕ سُنٛد کوٚر چھُتھ لوگمُت، اوے موٗجوٗب چھے نہٕ تاجدارن کٔرمٕژ کلام۔" فاطمہ ؤژھ، دوٚپنس، "ییٚمی موٗجوٗبا یہِ کوٚڑُن نٮ۪بر اَمی ساتہٕ یکدم۔" دوٚپنس، "اے علی، ذرا یہ سونے کا کنگن مدینے میں اس شخص کو دے آ جو سب سے زیادہ غریب ہوگا۔" مےٚ نہ چھُنہٕ تَمہِ چیٖزٕچ ضروٗرت یُس بابس مےٚ نِش دوٗر کرِ، یُس تاجدارس مےٚ نِش دوٗر کرِ۔ ییٚلہِ تاجدارن بوٗز فاطمہن چھُ سُہ کوٚر ژھُنمُت کٕنِتھ، حضوٗر آے، سیٖنس سۭتۍ رٔٹٕن پنٕنۍ لختِ جگر، بوسہٕ دیُتُن پننہِ کورِ، دوٚپنس، "گوٚبری، اللہ تعالیٰ چھُے فرماوان، بل تؤثرون والآخرة خیر و ابقیٰ۔" کبھی دنیا کو ترجیح نہیں دینا، کبھی دنیا کو ترجیح نہیں دینا۔ تاجدارن فرمو، دوٚپُن، مےٚ چھُنہٕ پننہِ اُمتُک یہِ غم کہِ تِم کرن شرک۔ ٹاٹھہِ نبی تیٚلہِ دوٚپُن، تِم گٔژھۍ نہٕ دُنیا دار بنٕنۍ۔ تِمن گوٚژھ نہٕ کیٛاہ گژھُن؟ یہِ چھُم غم، تِمن گژھِ دُنیا غٲلب، تِم ژلن کمہِ نِش؟ دیٖنہٕ نِش، اسلام نِش، قرآن نِش۔ وہی حال ہو رہا ہے، وہی حال ہو رہا ہے۔ از چھنہٕ میٲنِس جوانس یادٕے مسجد، از چھنہٕ میٲنِس جوانس یادٕے قرآن مجید، از چھُنہٕ میٲنِس جوانس یادٕے نبی تاجدار علیہ السلام سُنٛد سنت۔ لوٚگ دُنیاہس پتہٕ، أمِس کیٛاہ خبر، أمِس کیٛاہ غم۔ مگر یہِ خبر، یہِ فکر ٲس چٲنِس تہٕ میٲنِس علمدارس رحمت اللہ تعالیٰ۔ دوٚپُن، اللہ تھر چھم لگما گۄناہ گارن، پُل صراطس تارِ ییٚلہِ تارن، پُل صراطس تارِ ییٚلہِ تارن، اُمید چھم ژۄن یارن سۭتی۔ ہاے ہاے۔ کرٛٮ۪کھ دِژٕن، دوٚپُن، نصر بابو جنگل کھسُن گیام خٲمی، مےٚ بدو یہِ آسہِ بٔڑ عبادت، مگر یہِ با ٲس بٔڑ بدنٲمی، سر ٲس کرٕنۍ کُنی کتھ، کُنٮ۪رے ونَے کُنہِ نوٚو، کُنٮ۪رے ونَے کُنہِ نوٚو روزکھ أمۍ کُنہِ رنٛگ۔ آ، ییٚلہِ أکِس اِنسانَس یہِ فِکِر تَرِ، ییٚلہِ أکِس اِنسانَس یہِ دٮ۪ماغَس منٛز یی پانو، اَکہِ نَتہٕ اَکہِ دۄہ چھُ ییٚمہِ دُنیا نیرُن، اَکہِ نَتہٕ اَکہِ دۄہ چھُ یہِ قبرِ منٛز وَسُن، اَکہِ نَتہٕ اَکہِ دۄہ چھُ یہِ حِساب یَتھ زِندگی۔ وَن یہِ اِنسان گۄناہ کَریا؟ یہِ کَرِ نہٕ میٲنۍ پٲٹھۍ گۄناہ کینٛہہ۔ یہِ گژھِ نہٕ میٲنۍ پٲٹھۍ تیٚلہِ گۄنہَن قریٖب کینٛہہ۔ وجہ یہی ہے کہ اِنسانَس چھُ یِم چیٖز مٔشِتھ گژھان، مےٚ چھُ مَرُن۔ اِنسانَس چھُ مٔشِتھ گژھان، مےٚ چھُ ییٚمہِ دُنیا نیرُن۔ مگر نبی تاجدار علیہ السلام ٲسۍ 62 لٹہِ یہِ ٲخرت کیٛاہ کران؟ کٔژِ لٹہِ؟ ژےٚ تہٕ مےٚ کوٚر نہٕ اَکہِ لٹہِ تہِ۔ یِہے تعلیٖم دِژٕن پننہِ کورِ۔ حضور علیہ السلامس آو عرض کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، اگر کانٛہہ انسان چھُ یژھان خواہشاتن قلع قمع کرُن، میرے نبی نے فرمایا، آخرت کو کثرت سے یاد کیا کرو۔ ٲخرت کٔرِو۔ کیازِ؟ ٲخرت زندگی چھِ اعلیٰ زندگی۔ مےٚ کوٚر نا عرض تۄہہِ، کٕہٕنۍ مول چھُنہٕ یژھان خاندرٕ پتہٕ گٔژھ میٲنۍ کوٗر غٲر آباد گژھٕنۍ۔ مگر علی المرتضیٰ سۭتۍ ییٚلہِ نکاح کوٚر نبی تاجدار علیہ السلام، حضرت فاطمۃ الزہرا رضی اللہ عنہا، کینٛہہ کال گٔژھِتھ گوٚو تاجدار علیہ السلام پننہِ کورِ نِش۔ کیٛاہ گوٚو؟ خبر گیری۔ یِم چیٖز ییٚلہِ حضور علیہ السلام اوٚت وٲتۍ، اَتہِ وُچھُکھ حضرت فاطمۃ الزہرا رضی اللہ عنہا رویہِ پاکس پھیوٗرمُت لیٚدرِ آب۔ کیٛاہ پھیوٗرمُت؟ بٮ۪مٲری ہٕنٛدۍ آثار چھِ رویس پٮ۪ٹھ نموٗدار، لیٚدریار چھِ، کمزوری چھِ آمٕژ۔ دختر نازنین سیدۃ النساء فاطمۃ الزہرا رضی اللہ عنہا۔ حضور علیہ السلامن فرموو، گوٚبرا، کیٛاہ دٔلیٖل؟ تۄہہِ کیٛازِ چھُو رویس پھیوٗرمُت یہِ لیٚدریار؟ فاطمہ نے جب بابا کی بات سنی تو رونے لگی، رونے لگی۔ آقا نے فرمایا، بیٹی کیوں روتی ہو؟ کہا، بابا، جس بیٹی کا حال تم پوچھنے آئے ہو، ایک مہینے سے میں نے چولہا نہیں جلایا۔ کوتاہ کال؟ اکھ رٮ۪تھ گوٚو چانہِ کورِ دانس قریب گژھنس، یا رسول اللہ۔ سُہ کیٛاہ دٔلیٖل؟ ٲٹھ موٚٹھ ٲس نہٕ بنان کینٛہہ، ژوٚٹ ٲس نہٕ ہٮ۪کان فاطمہ کٔرِتھ۔ یہِ رنہِ ہا شامس کینٛہہ، دوٚپنس تاجدار علیہ السلام، پکانے کے لیے کوئی چیز ہمارے گھر میں نہیں تھی۔ آقا علیہ السلام نے فرمایا، بیٹی کھاتی کیا ہو؟ کہا، آقا، شام کو کھجور ایک کھاتے ہیں، اس کے ساتھ پانی کا گلاس پیتے ہیں، پھر سو جاتے ہیں۔ یہی حال ایک مہینے تک جاری رہا۔ حضور انیاو نا حضرت علی المرتضیٰ بُلٲوِتھ، دپیاس، یہِ کیٛاہ کوٚرُتھ میانہِ کورِ سۭتۍ؟ کبھی نہیں۔ تیٚلہِ کیٛاہ؟ دوٚپُس، بیٹی، ان اللہ مع الصابرین۔ جس حسین کی ماں اتنی صبر کرنے والی ہوگی، کیا حسین کربلا کے میدان میں صبر نہ کر لیتا؟ اے وقت کیو میانیو جوانو، جس ماں کو حسین بیمار پڑ جاتا ہے اور ماں منت مانگتی ہے، مولا میرے حسین کو ٹھیک کر دے، 3 دن میں کنٹینیو روزہ رکھوں گی۔ 3 دۄہن چھُ کنٹینیو روزدر بیٚہوان۔ حضرت فاطمہ رضی اللہ عنہا دپان، شامس چھُ یژھان افطار کرُن، نیٚبرٕ کنہِ چھُ مسافر۔ دِیِو نا کینٛژھا کھٮ۪نہٕ خٲطرٕ، بہٕ حض چھُس مسافر۔ مگر یہِ چھُ سُہ گران، وَأَمَّا السَّائِلَ۔ یِم چھِنہٕ غریٖبن کران خٲلۍ کینٛہہ، یِم چھِنہٕ سٲیلس خٲلۍ کران کینٛہہ۔ یام یِم دہنس تام ہٮ۪وان نیُن، نیٚبرٕ کنہِ گژھان دستک، اتھ گول کران، پانس تریش دام چٮ۪وان، کھٔزٕر کھٮ۪وان، افطار کران تہٕ رات کران بسر۔ جو تیار کیا ہوا تھا، وہ اسی سائل کو دے دیا۔ 3 دۄہن کنٹینیو۔ ترٛیٚیہِ دۄہہِ آو نبی تاجدار، دوٚپنس، بیٹی، پتہ ہے وہ سائل کون تھا؟ دوٚپنس، آقا، کون تھا؟ دوٚپنس، وہ جبریل امین تھا۔ آزمایا کرتا تھا۔ تِمن اوس آزمٲیش کٕہٕنٛزِ طرفہٕ؟ ذاتِ پاکہِ حضرتِ۔ مگر یِمن اوس توکل کٔمِس پٮ۪ٹھ؟ یِمن اوس بھروسہٕ اللہ تعالیٰ ہس پٮ۪ٹھ۔ یِہوٚے علی المرتضیٰ کرم اللہ تعالیٰ وجہہ الکریم۔ اکہِ دۄہ چھُ حضرت عثمان غنی دعوت کران رسول تاجدارس۔ دپان، محبوب میانہِ زوٗنس وندے، از کرکھ نا میٲنۍ دعوت قبول؟ دپان، اے عثمان، ول کینٛہہ چھُنہٕ۔ فرماوان سٲری درٛاے، حضوٗرو کوٚر اعلان، دوٚپنکھ، آج عثمان کے گھر دعوت ہے۔ عثمان نے دعوت کا اہتمام کیا۔ جب نبی چلنے لگا، عثمان پیچھے سے قدم مبارک گنتا رہا۔ حضور نے کہا، فرمایا، اے عثمان، کیا کر رہے ہو؟ کہا، آقا، آپ کے قدم مبارک گن رہا ہوں۔ دوٚپنس، کیوں گن رہے ہو؟ کہا، آقا، جتنے قدم آپ کے میرے گھر تک پڑ جائیں گے، اتنے غلاموں کو میں آزاد کروں۔ ییٖتیٛاہ چٲنۍ قدم میٲنِس حجرے مبارکس تام پین، تیٖتۍ غلام کرکھ بہٕ۔ آقا علیہ السلام نے جب سنا، کہا، اے عثمان، واہ، کیا بات ہے، سبحان اللہ، اتنا صدقہ، اتنا خیرات، اتنی چیریٹی، ماشاء اللہ۔ تو آقا عثمان غنی چلنے لگے، جب وہاں دعوت کھائی تو علی المرتضیٰ بھی دعوت میں شامل تھا۔ علی نے بھی دعوت کھائی، سب نے دعوت کھائی، اب گھر کو چل دیے۔ جوں ہی علی گھر پہنچا، اتہِ ما چھِ چٲنۍ تہٕ میٲنۍ گرٕ واجٮ۪نۍ؟ اتہِ چھِ نبی تاجدار سٕنٛز لختِ جگر حضرت فاطمۃ الزہرا رضی اللہ عنہا۔ یُتھُے علی المرتضیٰ اندر ژاو، فاطمہن ترٲو رویس نظر۔ میانہِ سردار زُو ووٚنمے، گاش ووٚنمے، تۄہہِ کیٛازِ چھُو رویس امہِ آیہِ غمگیٖنی ہٕنٛدۍ آثار؟ دوٚپنس، اے فاطمہ، کیٛاہ ونے؟ از کٔر عثمان غنین تاجدارس دعوت۔ أسۍ آیہِ دعوت کھٮ۪تھ۔ ادٕ وۄنۍ کیٛاہ دٔلیٖل؟ دوٚپنس، عثمان غنی اوس پٔتھۍ کِنۍ نبی پاکن قدمِ مبارک گنٛزراوان۔ اتی دوٚپنس تاجدارن، ژٕ کیٛاہ کران؟ دوٚپنس، بہٕ حض چھُس چٲنۍ قدمِ مبارک گنٛزراوان۔ ییٖتیٛاہ ژٕ قدم میٲنِس حجرے مبارکس تام تراوکھ، تیٖتیٛاہ غلام حض کرکھ بہٕ آزاد۔ تاجدارن دوٚپنس، مرحبا بننے، اے میانہِ علی، ژٕ کیٛازِ چھُکھ وۄنۍ ودان میانہِ سرتاجہِ؟ دوٚپنس، بہٕ چھُس دپان، غلامن ہٕنٛز گٔے کتھا۔ غلامن ہٕنٛز گٔے۔ بہٕ چھُس دپان، بہٕ کرٕ ہا ژٔرٕے دعوت تاجدارس، پننِس محبوبس، لیکن مےٚ چھنا پننہِ گرٕچ حالت پتہ۔ فاطمہ، انن کِتھ پٲٹھۍ تاجدار؟ شوق چھُم نا، بہٕ تہِ کرٕ ہا سال۔ فاطمہ ؤژھٕس، اے میانہِ سردار، جا تو میرے نبی کو دعوت کر کے آ۔ نیر گژھ ژٕ کر ژٕ دعوت حضرت رسول کریمس۔ فاطمہ دِموس کیٛاہ؟ دوٚپنس، وہ تیرا کام نہیں ہے، وہ میرے پروردگار کا کام ہے۔ سۄ چھُنہٕ چٲنۍ کٲم۔ از چھُ میٲنِس بٲیِس دۄہس 500 مٔزوٗرۍ آسان، شامس چھَس خانٛدارِنۍ ساسس کران ڈِمانڈ۔ انہِ کتہِ؟ یہِ چھُنا وتے آسان اتھ 500نِس کران حساب۔ سکوٗل والٮ۪ن کوتاہ دِمہٕ، دۄدٕ وٲلِس کوتاہ دِمہٕ، سبزی وٲلِس کوتاہ دِمہٕ، ریٚتے بجلی فیٖس یی اتھ کوتاہ برٕ۔ ییٚلہِ یہِ وتے اتھ 500نِس چھِ 10 تران کران، شامس ییٚلہِ گرٕ واجٮ۪نۍ آیس، دوٚپنس، مےٚ دِ 1000، انہِ کتہِ؟ أمے دۄہس زیوٗن کوتاہ؟ پانٛژے۔ کوٚرُن نا پنُن خاندار مجبوٗر۔ یِہوٚے چھُ گرِ نیران، یِہوٚے چھُ سوسایڈ ژھٕنان پننِس پانس کٔرِتھ۔ بہٕ چھُسس دپان، بایا، دٔلیٖل کیٛاہ گٔے؟ دوٚپُن، گرٕ واجنہِ اوٚنُس مُصیٖبتس، گرٕ واجنہِ اوٚنُس واریاہ تنگ۔ تِمن گرٕ واجنہِ چھِ مودبانہٕ گُزٲرِش، پننٮ۪ن خاندارن کٔرِو قدر، پننٮ۪ن خاندارن کٔرِو قدر۔ واللہ، یِہوٚے چھُ ٲخرتُک سرمایہِ۔ کیازِ نبی تاجدارس آو عرض کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، خاندار خاتوٗنن کٔمۍ سُنٛد حق چھُ ساروی کھۄتہٕ زیادٕ؟ حضوٗرو فرمو، خاتوٗنن چھُ دُنیاہس منٛز ساروی کھۄتہٕ زیادٕ حق پننِس خاندار سُنٛد۔ اور مردن چھُ ساروی کھۄتہٕ زیادٕ حق پننِس مٲلِس تہٕ ماجہِ۔ مردن چھُ زیادٕ حق۔ فاطمہ ؤژھٕس، دوٚپنَس، "اے علی، تو اپنے نبی کو دعوت کر کیا؟ فاطمہ، دیں گے کیا؟" دوٚپنَس، "وہ تیرا کام نہیں ہے، میرے رب کا کام ہے۔" جب فاطمہ نے یہ کہا، علی المرتضیٰ چلے گئے۔ کیازِ یِمن اوس نا بھروسہٕ خۄدایس پٮ۪ٹھ۔ اللہ تعالیٰ فرموو قرآن مجیدس منٛز، "ومن یتق اللہ یجعل لہ مخرجا۔" دپان، یُس دُنیاہس منٛز چھُ مےٚ کھوژان، بہٕ چھُس تُہنٛدِ خٲطرٕ وتہٕ کران آسان۔ "ویرزقہ من حیث لا یحتسب۔" اللہ تعالیٰ فرماوان، پتہٕ چھُس بہٕ رزق تٔمِس سوزان تپٲرۍ، یپٲرۍ نہٕ تٔمِس کیٛاہ چھُ آسان۔ شرط چھُ گۄڈٕ خۄدایس کھوژُن۔ اللہ کا خوف جب ہمیں نہیں ہے، پیدا ہی نہیں ہوا جب، اسہِ ما ووٚدُے زانٛہہ، اسہِ ما ترٛوو اوٚشُے زانٛہہ، أسۍ ما گٔیی تنہٲیی منٛز زانٛہہ۔ فاطمہ کہنے لگی، "علی جا، مصطفیٰ کو دعوت کر کے آ۔" جب علی نکل گئے، فاطمہ نے جانماز بچھائی۔ کیٛاہ ترٛٲو؟ أمِس چھَنا دَو؟ چھَس نا؟ أمِس چھُنا یقیٖن تٔمِس؟ أمِس چھُنا بھروسہٕ تٔمِس پٮ۪ٹھ؟ أمِس چھُ پَے رِزقُک سبب کَرِ ذاتِ پاکہِ حضرتِ۔ أمۍ تُلۍ پنٕنۍ دستِ مُبارک، دُعا لوگُن کرنہِ۔ دوٚپنَس، "میانہِ ربا، میون سردار درٛاوٕے، وۄنۍ تھٲیزٮ۪س عزت۔ ژےٚ چھے میانہِ گرٕچ حالت، ژےٚ چھے میانہِ گرٕچ کنڈیشن، لیکن علی اب دعوت کرنے گیا ہے۔" پروردگارس لوگُن منگان منگان، دعا کرنہِ لٔج ودان ودان۔ اللہ تعالیٰ سٕنٛزِ بارگاہہِ منٛز رب نے جبریل کو بھیجا۔ دوٚپنَس، "وٕچھ سا، فاطمہ چھِ مےٚ کران زارٕ پارٕ، مولا اب کیا کرنا ہے؟" دوٚپنَس، "جنت میں جا کے نعمتیں لے کے آ، فاطمہ کے گھر میں رکھ کے آ۔" اے وقت کیو جوانو، ییٚمِس خۄدایس پٮ۪ٹھ بھروسہٕ آسہِ تہٕ یقیٖن آسہِ، ییٚلہِ اتہِ نعمژٕ تھاونہٕ آیہِ، صحابہ آیہِ، نبی تاجدار آو، دسترخوان بِچھوو، ییٚلہِ یِمو دعوت کھیٚیہِ، نعمت کھیٚیہِ، دوٚپُس، "ٹاٹھہِ نبی، اس سے بہتر کھانا ہم نے آج تک۔" دوٚپنَس، "کھاؤ گے بھی کیسے؟ آپ کو پتہ ہے نعمتیں آئیں کہاں سے؟" "آقا، کہاں سے آئی؟" فرمایا، "یہ جنت کا کھانا ہے۔ یہ نعمتیں میری بیٹی کے گھر جنت سے آئی ہے۔" اتنا محبت تھا حضرت فاطمۃ الزہرا کے ساتھ۔ میرے نبی نے فرمایا، جس نے فاطمہ کو ناراض کیا، اس نے حضور کو ناراض کیا۔ جس نے حضور کو ناراض کیا، اس نے اللہ کو ناراض کیا۔ جس نے اللہ کو ناراض کیا، اس کا ٹھکانہ جہنم ہے۔ فاطمہ سے محبت کرو، اپنی بیٹیوں کو فاطمہ کا کردار دے تو یہی تو محبت ہے۔ أسۍ چھِ ونان محبت۔ کیازِ نبی پاک علیہ الصلوۃ والسلام ییٚلہِ صُبحس بیدار ٲسۍ گژھان، حضور ٲسۍ کنٹینیو گژھان حضرت فاطمۃ الزہرا سٕنٛدِس دروازس، دستک ٲسۍ دِوان صبح کِس وقتس، اتی ٲسِس دپان، "گوٚبرا بیدار ہو جاؤ، حسن اور حسین کو بھی بیدار کرو، نماز فجر کا وقت ہو گیا ہے۔" ییٚلہِ تربیت رٕژ میلہِ، ییٚلہِ نبی پاک علیہ السلام تربیت دِژ نواسے رسول فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا، نبی کے ہوتے ہوئے بھی میرے نبی نے اپنی بیٹی کو دروازے کو دستک دے دی، کہا، "بیٹی اٹھو، نماز فجر کا ٹائم ہو گیا ہے۔" تلو مےٚ وَن، اَسہِ منٛز کُس کُس چھُ مول پننہِ کورِ بیدار کران صُبحٲے، "گوٚبری وۄتھ سا، نماز فجرُک ووت ٹائم"؟ توے تاجدار علیہ السلام فرماوان، "مروا اولادکم بالصلاۃ۔" تاجدارن فرمو، دِیِو پننٮ۪ن اولادن حکم نماز پرنُک۔ کر حض میانہِ نبی علیہ السلام؟ فرمون، "وهم ابناء سبع سنین"، ییٚلہِ اولاد گژھنو 7 وٕہٕرۍ۔ کٔژ وٕہٕرۍ؟ واضربوهم عليها وهم أبناء عشر۔ تاجدارن فرمو، ییٚلہِ یِم 10 وُہٕرۍ گژھن، اگر نہٕ نماز پرن، یِمن لایہِ ژٔنٛڈ، مگر نماز پرناوُکھ۔ پنٕنۍ کوٗر ہیٚچھناوُن تربیت۔ کیازِ؟ اگر کوٗر دیندار بنہِ، یہِ چھُ گرِ گرے بنان دیندار۔ اگر کوٗر نماز گزار بنہِ، یہِ چھُ گرِ گرے نماز گزار بنان۔ کیازِ؟ أمِس کورِ چھُ آسان، أمِس خاتوٗنہِ چھُ آسان گرِ گرس سۭتۍ تعلق۔ اگر یہ صحیح ہوگی تو پورا خاندان صحیح بن سکتا ہے، پورا سماج صحیح بن سکتا ہے۔ لیکن ہم اپنی بیٹیوں کو تربیت نہیں دیتے ہیں۔ پتہٕ چھِ کھالان خطا پننٮ۪ن کورٮ۪ن، تِمن چھُنہٕ خطا، خطا چھُ مالٮ۪ن، خطا چھُ ماجٮ۪ن۔ علمدار فرماوان، تیٚلہِ مالہِ آسن ٹنٛگ ژوٗنٛٹھۍ پپان، ماجہِ کورِ کٔرِتھ اتھ واس نیران، دۄہ دین بران۔ از چھُ موج کران پننہِ کورِ سپورٹ۔ کیازِ دُنیٲوی تعلیٖم ییٚمۍ پٔر، تٔمِس چھُ باسان بہٕ بنیس انگریز۔ 5 منٹ کے لیے۔ ییٚمۍ انگلش وٲڈ زٕ ژور کٔرۍ، أمۍ دوٚپ، وۄنۍ چھُنہٕ مےٚ ہیوٗ سماجس منٛز۔ میں نہیں کہتا اپنے بیٹیوں کو آپ ڈاکٹر نہ بناؤ، انجینئر نہ بناؤ، MBBS نہ کراؤ، MPhil، MCom، جتنی بھی ڈگریاں ہیں نہ کراؤ، میں اس کے خلاف نہیں ہوں۔ میں اس کے خلاف ہوں، اگر آپ نے اس کو یہ تعلیمیں دی ہیں، قرآن کی تعلیم کیوں نہیں دیتے ہو؟ پردے کی تعلیم کیوں نہیں دیتے ہو؟ اسلام کی تعلیم کیوں نہیں دیتے ہو؟ کیا اس میں گناہ ہے؟ میری بیٹی ڈاکٹر بھی ہو اور حافظ قرآن بھی ہو، کیا یہ گناہ ہے؟ میری بیٹی دیندار بھی ہو اور لوگوں کی خدمت بھی کر رہی ہو، کیا یہ گناہ ہے؟ لیکن پتہ نہیں ہم کیا سوچتے ہیں اس بارے میں۔ أسۍ کیازِ لٔگۍ دُنیاہَس سۭتۍ زیادٕ پتہٕ؟ جتنی عزت دین میں ہے، اتنی عزت کسی میں نہیں۔ یوٗتاہ عزت دیٖنس تہٕ اسلامس، یوٗت چھُنہٕ۔ بیٚیہِ یوٗت عزت پردس چھُ، کتھ؟ تیوٗتاہ چھُنہٕ کُنہِ۔ ییٚلہِ کانٛہہ چیٖز پردس منٛز چھُنہ آسان، ییٚلہِ حض کٲنٛسہِ گفٹ چھِ دِوان، پتہٕ اگر یہِ پردس منٛز چھُ آسان، یہِ کیازِ آسہِ نہٕ 10 رۄپین ہُنٛد، 20 رۄپین ہُنٛد، 5 رۄپین ہُنٛد پین کیازِ آسہِ نہٕ؟ مگر ییٚلہِ اتھ پیکِنگ کٔرِتھ آسہِ، أنٛدرٕ آسہِ ڈبہٕ بنٲوِتھ باضٲبطہٕ، أنٛدرٕ چھُ 5 رۄپین ہُنٛد پین۔ لیکن 5 روپیہ کا پین جو ہے، اس کو اوپر سے پتہ نہیں پردہ کیا ہے، اچھے سے ڈیکوریٹ کیا ہے۔ جب یہ گھر جاتا ہے، کھولتا ہے تو اس میں 5 روپے کا پین نکلتا ہے۔ جب تک یہ پردے میں تھا، تب تک اس کا انسان بے تاب ہوتا تھا، پتہ نہیں اس میں کیا ہے۔ جوں یہ کھل گیا، پھر اس کی کوئی قدر ہی نہیں۔ اسی لیے عورت جب تک پردے میں ہے، واللہ میں کہتا ہوں، جب تک یہ پردے میں ہے، تب تک اس کی عزت ہے۔ پردے سے باہر آ گئی تو یہ عورت کہتی ہے، وہ لڑکا مجھے گھور رہا ہے، میں نے یہ نہیں گھور رہا ہے، آپ نے خود اپنے آپ کو گھورنا شروع کر دیا۔ جب آپ نے کپڑے ہی ایسے پہنے، جب آپ نے طریقہ ہی ایسا اپنایا ہے، ییٚلہِ ژےٚ تہٕ مےٚ طریٖقے اَمہِ آیہِ اپنوو، اَسہِ چھِ پتہٕ یِم چیٖز فیس کرٕنۍ۔ تو میانیو عزیزو، میانیو جوانو، میانیو بزرگو، تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، بہتریٖن انسان چھُ دُنیاہس منٛز سُہ، ییٚمۍ قرآن پوٚر، پتہٕ یِہوٚے قرآن بیٛاکھ پرنووُن، یِہوٚے چھُ بہتریٖن انسان۔ تو ییٚمۍ وۄنۍ قرآنِ مجیدٕچ تعلیٖم کٔر، ییٚمۍ وۄنۍ قرآنِ مجید پوٚر، اللہ تعالیٰ چھُ ٹٲٹھِس نبیَس فرماوان، اتل ما اوحی الیک من الکتاب۔ اے میانہِ محبوب علیہ السلام، ژٕ پر سۄ کتاب یۄس مےٚ ژےٚ کُن وحی کٔر، نٲزِل کٔر۔ حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ فرماوان، قال رسول اللہ صلی اللہ علیہ وسلم، دوٚپُن تاجدار علیہ السلامن فرمو، من